اسلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ دوستو، لگاتار چھِ سانہِ کٔشیٖر منٛز خطرناک حٲدثہٕ یِوان پیش، لگاتار چھِ سانہِ کٔشیٖر ہِنٛدۍ لُکھ مران۔ دوستو، یتھ ویٖڈیوس منٛز تہِ کرو أسۍ أکِس خطرناک حٲدثس متعلق کتھ یُس زن سانہِ کٔشیٖر منٛز آو پیش۔ دوستو، گۄڈٕ اگر نہٕ تُہۍ میٲنۍ چینل سبسکرایب چھِ کٔرمٕژ کینٛہہ تیٚلہِ کٔرِو مہربٲنی کٔرِتھ سبسکرایب، بیٚیہِ لگٲیِو بیل آیکنس ٹاس تاکہِ یُس تہِ ویٖڈیو کھالہٕ سُہ واتہِ ساروی کھۄتہٕ برونٛہہ تۄہہِ نِش۔ دوستو، گاندربل ڈسٹرک کِس أکِس ایریاہس منٛز آو اکھ واقع پیش۔ دوستو، تتہِ آیہِ اکھ ڈیڈ باڈی لبنہٕ أکِس ویران جایہِ۔ دوستو، وننہٕ چھُ یِوان کہِ سُہ چھُ أکِس نفرٕ سٕنٛز ییٚمِس زن ناو چھُ عالم دیٖن۔ دوستو، وننہٕ چھُ یِوان کہِ سُہ چھُ مینٹلی انساوُنٛڈ پٔرسن۔ دوستو، وُنہِ چھنہٕ پوٗرٕ پیی کہِ تٔمِس سۭتۍ کُس واقع چھُ آمُت پیش، سُہ چھا کٲنٛسہِ مورمُت یا تٔمِس سۭتۍ چھا بدل کانٛہہ واقع آمُت پیش۔ دوستو، پُلیٖس چھُ اتھ بارس منٛز انویسٹِگیشن کران، اگر مےٚ کینٛہہ پاے لگہِ بہٕ کرو تۄہہِ اطلاع۔ باقٕے دوستو، تٔمۍ سٕنٛدِ خٲطرٕ کٔرِو دُعا کہِ اللہ تعالیٰ گژھِ تٔمِس جنت الفردوس عطا کرُن۔ یتھ ویٖڈیوس منٛز گوٚو یُتُے، دِی اِجازت، اللہ حافظ۔